السلام علیکم دوستو، دوستو، سکرینس پٮ۪ٹھ یُس تُہۍ ویڈیو کلپ چھِو وٕچھان، یہِ کرن بہٕ تۄہہِ برونٛہہ کنہِ وٕنۍ پلے۔ دوستو، یہِ ویڈیو کلپ چھِ سرینگرٕچ، ییٚتہِ زن وننہٕ چھِ یِوان کہِ أکۍ لڑکن ہسا ژھٕنۍ کۄلہِ منٛز وۄٹھ۔ دوستو، أمِس لڑکس چھِ اوسمُت ناو سجاد احمد۔ أمۍ کیازِ ژھٕنۍ کۄلہِ منٛز وۄٹھ؟ دوستو، وننہٕ چھِ یِوان کہِ أمِس ہسا چھِ آز برونٛٹھ 10 ؤری ٲسمٕژ گٔمٕژ پننٮ۪ن رشتہٕ دارن سۭتۍ لڑٲے، تہٕ تمیُک ڈپریشن چھِ أمِس اوسمُت وٕنیُک تامَتھ، یہِ چھُ اوسمُت دوا کھٮ۪وان وٕنیُک تامَتھ، تہٕ آز چھِ أمِس ڈپریشن پیٚمٕژ زیادٕ، ییٚمہِ موٗجوٗب أمۍ کۄلہِ منٛز ژھٕنمٕژ چھِ وۄٹھ۔ دوستو، بہٕ کرٕ تۄہہِ برونٛہہ کنہِ ڈایریکٹ ویڈیو کلپ پلے۔ تمہِ برونٛٹھ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، تیٚلہِ کٔرۍزیو سٲنۍ چینل سبسکرایب۔ چلو دوستو، وٕچھِو تُہۍ یہِ ویڈیو کلپ۔ دُنیا دارن ہُنٛد بچہِ کِہیٖنۍ نہٕ۔ یہِ چھُ أکِس غریٖب مٲلۍ سُنٛد بچہِ، سیوٚدِ سُہ سادٕ سُنٛدن۔ یہِ چھُنہٕ کانٛہہ کِچہِ پٕلیر، یہِ چھُنہٕ کانٛہہ رانٛڈٕ۔ یہِ چھُ نٮ۪مازس پانٛژھ وقت پران۔ أمِس اوس کلس دود، أمِس آیہِ ڈپریشن، أمِس آیہِ غریٖبی سۭتۍ ڈپریشن۔ کانٛہہ کار روٗد نہٕ یَتھ منٛز أمۍ ژھٕنۍ آبس وۄٹھ۔ وۄنۍ چھِ أسۍ ییٚتہِ کِس گورمنٹس کران اپیل، خۄداے سٕنٛدِ پاسہٕ دیٖتو اَسہِ ڈوٗنٛگل۔ اَسہِ دیٖتو ڈوٗنٛگل خۄداے سٕنٛدِ پاسہٕ۔ گوٚو تُہٕنٛز گُزٲرِش چھِ وۄنۍ یِہوٚے، اَسہِ گوٚژھ یِوان آسُن۔ اَسہِ دیٖتو ڈوٗنٛگل۔ سٲنۍ گُزٲرِش چھِ یِہوٚے، اَسہِ دیٖتو ڈوٗنٛگل۔ پاسہِ للہ راہہِ خۄدا۔ أسۍ چھِ منٛگان راہہِ خۄدا ییٚتہِ کِس گورمنٹس۔ اَسہِ کٔرۍتو مدد۔ ڈوٗنٛگل۔ وٕچھِو دوستو، تۄہہِ ویڈیو کلپ تُہُنٛد کیٛاہ چھُ اَتھ مُتعلِق وَنُن، تیٚلہِ لیکھزیو کمنٹ بکسَس منٛز۔ بیٚیہِ کٔرۍزیو یہِ ویڈیو دوستو زیادٕ کھۄتہٕ زیادٕ شیئر۔ چلو دوستو، میون اپڈیٹ اوس یُتُے، دِیِو نیکسٹ اپڈیٹس تام اجازت، خدا حافظ۔